اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ سون کلاس چھُ سیونتھ، سبجیکٹ چھُ اَسہِ Social and Political Life۔ Chapter number 9 چھِ پران أسۍ، یَتھ ناو چھُ سٹرگلز فار ایٖکویلٹی۔ تہٕ اَسہِ پٔرۍ اَمِکۍ پیراگرٛاف پٔتمٮ۪ن یِم لیکچر اَسہِ کٔرۍ، تِمَن منٛز پٔرۍ اَسہِ پیراگرٛاف زٕ ترٛےٚ، اور اَسہِ چھِ آز پیراگرٛاف نمبر 4 پَرُن۔ تُہٕنٛزِ کِتابہِ ہُنٛد پیج نمبر چھِ 103۔ تُہۍ تھٲیِو نظر، ترٛےٚ پیراگرٛاف چھِ أمۍ پٔرۍمٕتۍ، ژوٗرِم چھِ اَسہِ پَرُن آز۔ Similarly, the man who sells juice does not have the resources to compete with all of the major companies who sell branded drinks through expensive advertising. Swapna does not have sufficient resources to grow cotton and so has to take a loan from the trader to grow her crop. This forces her to sell her cotton at a lower price. Milani, like the millions of domestic workers across the country, is forced to endure the insults and hardships of working as a domestic help. Because she has no resources to set up something on her own. Poverty and lack of resources continue to be a key reason why so many people's lives in India are highly unequal. بچو، اَسہِ پٔرۍ اَمِکۍ پیراگرٛاف ترٛےٚ، سٹرگلز فار ایٖکویلٹی، جدوجہد کرُن برابری خٲطرٕ۔ تہٕ یہِ پوٚر اَسہِ، اَسہِ آسہِ پَرُن اَسہِ پیراگرٛاف نمبر 4، یَتھ منٛز أسۍ پَران چھِ، یِتھ کٔنۍ اَسہِ پَتھ کُن پوٚر، Similarly, the man who sells juice does not have the resource to compete with all of the major companies who sell branded drinks through expensive advertising. یِتھ کٔنۍ اَکھ اِنسان اَکھ چھُ، سُہ آسہِ سُہ جوٗس کٕنان، سُہ ہیٚکہِ نہٕ، أمِس چھِنہٕ زیادٕ آسان رِسورٕس، أمِس چھِنہٕ وسٲیِل زیادٕ آسان کِہیٖنۍ، یہِ ہیٚکہِ مُقابلہٕ کٔرِتھ بَجَن بَجَن کمپٔنِیَن سۭتۍ، یِم کمپٔنی برٛینڈِڈ ڈرٛنٛکٕس کٕنان چھِ۔ یِم چھِ اَمہِ خٲطرٕ کَران، یِم یِم برٛینڈِڈ ڈرٛنٛکٕس چھِ آسان یِمَن، یِم چھِ کَران ایڈوَرٹایز، اَتھ ایڈوَرٹایز تہِ چھِ یِمَن واریاہ پونٛسہٕ لَگان، یہِ چھِ آسان واریاہ ایٚکٕسپٮ۪نسِو۔ تہٕ اس لیے ہیٚکہِ نہٕ یہِ عام یُس جوٗس کٕنَن وول چھُ، یہِ ہیٚکہِ نہٕ یِمَن سۭتۍ مُقابلہٕ کٔرِتھ کِہیٖنۍ، یِمَن بَجَن کمپٔنی سۭتۍ، یِم برٛینڈ آیٹَمٕز آسَن کٕنان، یِم پَنٕنٮ۪ن آیٹَمَن ایڈوَرٹایز تہِ آسَن کَران۔ کیٛازِکہِ ہُمِس، یُس عام یہِ جوٗس کٕنَن وول چھُ، أمِس تہِ چھِنہٕ تی رِسورٕس آسان کِہیٖنۍ، یہِ کیٛاہ ہیٚکہِ پَنٕنۍ چیٖز ایڈوَرٹایز کٔرِتھ۔ Swapna does not have sufficient resources. یِتھَے کٔنۍ چھِ سواپنا تہِ، أمِس چھِنہٕ رِسورسِز کٲفی، وسٲیِل چھِنہٕ أمِس کِہیٖنۍ ٹُو گرٛو کاٹن، یہِ وۄپداوِ cotton, and so has to take a loan from the trader to grow her crop. اس لیے أمِس چھُ پٮ۪وان کاربٲرِس نِش اَنُن کیٛاہ؟ أمِس چھُ پٮ۪وان، یُس تُجارت پیشہٕ چھُ آسان، أمِس چھُ پٮ۪وان لون تُلُن پَنُن یہِ کرٛاپ وۄپداونہٕ خٲطرٕ۔ This forces her to sell her cotton at a lower price. أمِس سۭتۍ، ییٚلہِ أمِس نِش لون تُل، أکِس تُجار پیشہٕ تہِ تُلُن لون، اور أمِس چھُ پٮ۪وان أمۍ سٕے یہِ کٕنُن یہِ کاٹن واریاہ سَستہٕ قۭمتَس۔ کیٛازِ یہِ چھِ آسان مجبوٗر، أمِس چھِنہٕ پَنٕنۍ رِسورٕس آسان کِہیٖنۍ، أمِس چھِ آسان أمی لون دیُتمُت اور یہِ چھِ أمِس منہ مانگی پَتہٕ دِوان۔ Milani, like the millions of domestic workers across the country, is forced to endure the insults and hardship of working as a domestic help. دَپان یِتھ کٔنۍ میلانی چھِ، میلانی ہٕنٛدۍ پٲٹھۍ چھِ لَچھِ بٔدۍ بیٚیہِ یِم ڈومیسٹِک کامٮ۪ن منٛز اِنوالو چھِ آسان پوٗرٕ مُلکَس منٛز، is forced to endure the insults. یِم چھِ یِوان مجبوٗر کرنہٕ، یِم چھِ پٮ۪وان برداش کرٕنۍ، یِم اِنسَلٹ یِم یِمَن گژھان چھِ، یِم چھِ پٮ۪وان برداش کرٕنۍ۔ بیٚیہِ مُشکِلات چھِ، اینڈ ہارڈ، بیٚیہِ چھِ پٮ۪وان مُشکِلات برداش کرٕنۍ آف ؤرکِنٛگ، ییٚمہِ کامہِ ہٕنٛدۍ مُشکِلات، پَتہٕ اَتھ منٛز أمِس اِنسَلٹ یِوان کرنہٕ، سورُے أمِس پٮ۪وان برداش کرُن ایز اے ڈومیسٹِک ہیٚلپ۔ أمِس چھِ آسان ڈومیسٹِک ہیٚلپ کَرُن، because she has no resource to set up something on her own. کیٛازِکہِ یِمَن چھِنہٕ بِچارٮ۪ن، یِتھۍ لوٗکھ چھِ آسان، یِمَن چھِنہٕ رِسورٕس آسان، یِمَن چھِنہٕ وسٲیِل آسان، یِم کیٛاہ کَرٕہَن پَنُن کانٛہہ کار۔ اس لیے چھِ یِم کَران ڈومیسٹِک ؤرٕک، تَتھ منٛز چھِ یِمَن اَکھ کٲفی کٲم پٮ۪وان کَرٕنۍ، تَتھ برعکس چھِ پٮ۪وان کَم تَنخواہ نیُن، اور اَتھ منٛز چھِکھ واریاہ مُشکِلات پٮ۪وان تُلٕنۍ، اور اَتھ منٛز چھُ پٮ۪وان یِہٕنٛدۍ، یِمَن چھِ بے عزتی کران، باقی چیٖز، اِنسَلٹ کران، یِم سورُے پٮ۪وان برداشت کرُن۔ اَتھ کیٛاہ وجہ چھُ؟ Poverty and lack of resources continue to be key reason. غریٖبی، بیٚیہِ اَکھ گوٚو غریٖبی، بیٚیہِ وسٲیلَن ہٕنٛز کٔمی۔ Continue to be key reason. یِم ہسا چھِ بٔڑۍ بار وجہ۔ Why so many people lives in India. کیٛازِ؟ یِہوٚے چھِ اَتھ وجہ، واریاہ لوٗکھ یِم ہِندُستانَس منٛز روزان چھِ، are highly unequal. یِم چھِ واریاہ اَن اِکوَل۔ یِم چھِ واریاہ، نابرابٔری چھِ یِمَن نِش۔ یِم چھِنہٕ باقیَن لوٗکَن سۭتۍ برابر کِہیٖنۍ۔ اَتھ چھُ وجہ یِہوٚے، یِمَن چھِنہٕ رِسورسِز کِہیٖنۍ تہٕ یِمَن چھِ غریٖبی۔ تہٕ اَمہِ کہِ وجہ سۭتۍ چھِ یِم اَن اِکوَل روزان۔ واریاہ لوٗکھ چھِ ہِندُستانَس منٛز، لَچھِ بٔدی لوٗکھ۔ تہٕ اِنشاء اللہ پَکو أسۍ پَگاہ برونٛٹھ کُن۔ آز گوٚو یُتُے۔ خدا حافظ۔